اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ کلاس سیکنڈ وٲلۍ کَڑَن پَنٕنۍ اُردو کِتاب۔ راتھ پَرے اَسہِ اَتھ عہدی شکل کے حروف۔ آز چھُ پَرُن اَسہِ تِم حروف یِم نہٕ عہدی شکل کے چھِ کینٛہہ، برابر چھِ یِوان لیکھنہٕ۔ کیٛاہ چھِ یِوان؟ برابر لیکھنہٕ چھِ یِوان۔ یِمو منٛز چھِ اَکھ گوٚو الف، یہِ چھُ برابر یِوان لیکھنہٕ۔ بیٚیہِ چھُ دال، کیٛاہ چھُ یِوان؟ یہِ چھُ برابر یِوان لیکھنہٕ، اَتھ چھُنہٕ یِوان عہدی شکل کانٛہہ کینٛہہ۔ ڈال چھُ، زال چھُ، رے چھُ، ڈے چھُ، زے، ژے، طۄے، زۄے، واو، بوٚڑ یے۔ یِم حرف چھِ، یِمَن چھِنہٕ یِوان عہدی شکل کینٛہہ، یِم چھِ یِوان برابر فُل لیکھنہٕ۔ کیٛاہ چھِ یِوان؟ فُل چھِ یِم یِوان لیکھنہٕ۔ آز پَرو أسۍ بیٚیہِ بے دُ چشم۔ کیٛاہ؟ بے دُ چشم۔ بے دُ چشم۔ بے دُ چشم الف گوٚو با۔ کیٛاہ گوٚو؟ بے دُ چشم الف گوٚو با، لام تہٕ واو گوٚو لوٗ، گوٚو بالوٗ۔ کیٛاہ گوٚو؟ بالوٗ۔ بے دُ چشم یے ڈے کیٛاہ گوٚو؟ بیڑ۔ کیٛاہ گوٚو؟ بیڑ۔ بالوٗ کَس وَنان؟ ہاپتَس۔ کَس وَنان؟ ہاپتَس۔ بیڑ، بے دُ چشم یے ڈے گوٚو بیڑ۔ کیٛاہ گوٚو؟ بیڑ کَس وَنان؟ تیٖرَس۔ کیٛاہ چھِ وَنان؟ پَتہٕ گوٚو پے دُ چشم گوٚو پھے۔ کیٛاہ گوٚو؟ پھے۔ پے دُ چشم لام گوٚو پھل۔ کیٛاہ گوٚو؟ پھل۔ اَتھ پھیچ آواز نیران۔ پے دُ چشم واو لام کیٛاہ گوٚو؟ پھوٗل۔ کیٛاہ گوٚو؟ پھوٗل۔ پھل، پھوٗل۔ بالوٗ، بیڑ، پھل، پھوٗل۔ بالوٗ، بیڑ، پھل، پھوٗل۔ بالوٗ، بیڑ، پھل، پھوٗل۔ سٲری بَچہٕ کَرَن کٲم، تِم لیکھَن یِم حرف چھِنہٕ حظ یِم فُل یا یہِ لیکھنہٕ یِوان چھِ، یِہُنٛد لیکھَن تِم زٕ زٕ پیج۔ کیٛاہ لیکھَن؟ زٕ زٕ پیج۔ فٹافٹ لیکھَن، صاف صاف لیکھَن۔ پَتہٕ ترٛاوَن مےٚ أکیٛاہ وٕنۍ وَٹسیپَس پٮ۪ٹھ۔ بیٚیہِ کَرَن یہِ یاد، کُس؟ بالوٗ، بیڑ، پھل، پھوٗل۔ یہِ کَرَن یاد۔